3000 گاڈٕ۔ 3000 گاڈٕ۔ 3000 گاڈٕ حظ بَنہِ۔ مےٚ حظ توٚر فِکرِ آب دَزَس برابر مےٚ آو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن رحم، یہِ بوے کِتھ کٔنۍ چھُ زارو قطار بَڑان۔ 3000 گاڈٕ چھِ أمِس مۄمژٕ، دَپان مےٚ چھِ خانٛدارِنۍ تہِ بٮ۪مار تہٕ بہٕ اوسُس پَنُن عیال پَکناوان أتھۍ پٮ۪ٹھ۔ کِتھ کٔنۍ چھُ یہِ واقعہ پیش آمُت، کیٛاہ دٔلیٖل چھِ گٔمٕژ؟ گۄڈٕ وٕچھو أمِس بٲے سٕنٛز ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ آبادس اندر۔ تہٕ صبحٲے صبحٲے آیہِ اَسہِ اکھ اطلاع اکھ زِ جنت الفردوس فِش فارم یۄس کۄلم چنار کینٛہہ ؤری یتھ پکان چھِ، عبدالرشید یُس زن اونر چھُ فِشریز فارمس، تہٕ 16-17 منٛز چھِ یِمو یہِ فارم اکھ قٲیِم کٔرمٕژ أکِس سکیٖم تحت۔ تہٕ آز صبحٲے یۄس زن اکھ بُرٕ خبر اَسہِ نِش وٲژ، سۄ چھِ یِہے زِ قریباً 3000 گاڈٕ ییٚمِس سٲنِس بٲیِس، سٲنِس عزیٖزس، سٲنِس ہمدردس، ییٚمِس زن عبدالرشید ناو چھُ، کۄلم چنار روزان چھُ، تہٕ تِم 3000 گاڈٕ وٕچھ أمۍ پننہِ یتھ فارمس منٛز مۄمژٕ۔ تہٕ یِمو کوٚر سۭتی اطلاع محکمہ فِشریز کٮ۪ن اہلکارن، تہٕ تِہُنٛد ٹیٖم تہِ ووت بر وقت۔ اور فِشریز کہِ مُطابق وننہٕ چھُ یِوان کہِ کٕہٕنۍ تہِ پویزن آو نہٕ لبنہٕ یا کانٛہہ تیُتھ کانٛہہ چیٖز یِمن گاڈن ترٛاونہٕ آمُت چھُ، سُہ آو نہٕ اتھ منٛز لبنہٕ کینٛہہ۔ یِمو کوٚر موقعس پٮ۪ٹھٕے جانچ پڑتال، دٔلیٖل کیٛاہ چھِ۔ اور فِشریز آفیسر سُنٛد وَنُن چھُ، انچارج سُنٛد وَنُن چھُ زِ یہِ چھُ صرف بلاکیج گوٚمُت اور امہِ وجہ سۭتۍ ہیٚکن یِم گاڈٕ مٔرِتھ۔ مگر ییٚمہِ کال زن أسۍ ییٚمِس عبدالرشیدن کتھ کرو، یِمو چھِ زبردست محنت مشقت کٔرِتھ، پونٛسہٕ وُزُم أنِتھ یہِ فارم قٲیِم کٔرمٕژ۔ لچھِ بوٚد رۄپیہِ خرچو یِمو اتھ فارمس پٮ۪ٹھ، تہٕ آز گوٚو یِمن سُہ سورُے رایگان، سۄ محنت یُس یِم بٲژ محنت یتھ پٮ۪ٹھ کران ٲسۍ تہٕ پنُن عیال پکناوان ٲسۍ۔ بسم اللہ الرحمن الرحیم۔ مےٚ حظ چھِ یِم 3000 گاڈٕ اتھ منٛز۔ مےٚ حظ چھُ سورُے عیال پکان اتھ منٛز۔ مےٚ حظ توٚر فِکرِ آب دَزَس برابر، مےٚ آو نہٕ سمجھی اتھ کیٛاہ دٔلیٖل گٔے۔ اتھ چھُ یِوان ناگہٕ پٮ۪ٹھ تہِ آب، تتھ حظ چھِ ناگس آسان زبردست گنٛد منٛز۔ مےٚ حظ کھالہِ اوترٕ تتھ منٛز کٹہٕ زنٛگ تہِ، مےٚ ترٛایہِ تِم ڈپارٹمنٹ PHE والٮ۪ن تہِ، مےٚ دوٚپ، یتھ منٛز چھِ کٹہٕ زنٛگ آسان، تتھ منٛز چھِ وٕنکٮ۪ن تہِ گاڈٕ مۄمژٕ۔ تتھ ٲس وٕنہِ تہِ نظر، تتھ چھِ وٕنکٮ۪ن تہِ گاڈٕ مۄمژٕ۔ یپٲرۍ تہِ چھِ یِوان، مےٚ وَنیٛاو ڈپٹی ڈائریکٹر فِشری صٲبس، یہِ ہسا یہِ کیٛاہ، شبیر صٲبس تہِ اوترٕ، مےٚ دوٚپمَس، یہِ حظ، أمِس کٔرۍتو CS صٲبس لیٹر یا ایگزن صٲبس لیٹر، دوٚپمَس، ہے، اَتہِ چھلان یِم، یہِ ہسا یہِ، تِم بۄہرِ وۄہرِ، یہِ ہسا یہِ کملہٕ وملہٕ، مگر بہٕ حظ چھُس، یہِ ہسا یہِ، زبردست پریشان وٕنکٮ۪ن، بہٕ کیٛاہ کرٕ؟ مےٚ ہسا پونٛسہٕ وونٛسہٕ فیٖڈ والٮ۪ن دیُتُم فیٖڈ۔ فیٖڈ والٮ۪ن مےٚ دوٚپ، کینٛہہ چھُ، پانہٕ چھُنہٕ کینٛہہ سسٹمٕے۔ ییٚتہِ زَن بہٕ گرٕ چلاوان، مےٚ حظ چھِ آسان برابر 12وٕنی رٮ۪تَن خانٛدارِنۍ بٮ۪مار۔ بہٕ یُس رۄپیہِ ساس زینان چھُس، بہٕ چھُس لاگان أمِس دَوہَس۔ وۄنۍ اگر بہٕ حظ چھُس گُزٲرِش کران فِشریٖز ڈِپارٹمنٹَس، ڈایریکٹر فِشریٖزَس، اگر نہٕ ژٕ وۄنۍ کِہیٖنۍ أنۍ سون چارٕ کر، اگر نہٕ ژٕ کِہیٖنۍ ہیٚککھ کٔرِتھ، تیٚلہِ تہِ بچاوُکھ باقٕے فارمر وٲلۍ بچاوُکھ۔ اگر نہٕ ژٕ مےٚ یژھکھ بچاوُن، مےٚ مار ژٕ، مگر باقٕے فارمر وٲلۍ بچاوُکھ ژٕ۔ انشورنس سکیٖم کر ژٕ لاگوٗ۔ بہٕ چھُس گورنر صٲبس، گورنر انتظامیہس تہِ اپیل کران، تِم بچاوُکھ ژٕ۔ 3000 گاڈٕ حظ، 3000 گاڈٕ حظ بچہِ، 3000 گاڈٕ۔ مےٚ حظ آیہِ راتٕے 13، 14 ساسن، 14، 15 ساسن فیٖڈ۔ راتھٕے حظ أنِم اَکُے ڈنٛگ ترٛووُے، اوترٕ پٮ۪ٹھ حظ آیہِ رۄپیَس 40، 50، 60 ساسن فیٖڈ۔ مےٚ حظ چھُ سان تہِ قرض۔ موقع پر جا کر دیکھا کہ ادھر کچھ ایسے سمپٹم نہیں دکھے جیسے پوائزننگ ہے، ایسے کوئی نہیں۔ البتہ یہ ہوا کہ بلاکیج ہو سکتا ہے، تو انہی کے مطابق ہی صبح سویرے ہم نے اس میں نگرانی کے لیے جو بندے رکھے ہیں، وہ صبح سویرے نہیں، جب وہ اٹھے تو اس نے دیکھا کہ یہاں مچھلیاں پڑی ہیں۔ لیکن پرائمری جو ہماری انویسٹیگیشن ہے، اسے لگتا ہے کہ واٹر بلاکیج ہی ہے، باقی ایسے کوئی مطلب دقت نہیں ہے کہ پوائزننگ ہو یا انسیکٹس یا پیسٹیسائڈ ہے، اس کا کوئی اثر نہیں۔ Near about 3000۔ ابھی تو یہاں تو ان کا بیسک جو پرابلم ہے کہ وہ مطلب انشورنس اسکیم کی لاگو نہیں ہے۔ ہو رہا ہے، اس پر بات ہو رہی ہے ڈپارٹمنٹ کی طرف سے، ان گروورس کی طرف سے، لیکن ابھی تک ان کا کوئی پروسیجر نہیں آیا ہے کہ کیا کرنا ہے۔ اب اس وقت اگر ویٹ کریں گے تو تقریباً یہ 2 سے 2.5 کوئنٹل نیئر اباؤٹ۔ البتہ بڑھتے بڑھتے یہ بہت ہے، مطلب نقصان تو ہوا ہے، نقصان تو کافی ہوا ہے۔